یِمو کوٚرہَس عرض، دوٚپہَس، یِتھ کٔنۍ حظ اوس اَسہِ یہِ بَچہٕ تہٕ یِہوٚے گُزریٛاو۔ تہٕ یِمو فرموو یِمَن، تُہۍ تُلِو أمِس یہِ ووٚرُن تھوٚد۔ ییٚلہِ یِمو ووٚرُن تھوٚد تُل تہٕ میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ کوٚر أمِس نظر، کیٛازِ یِم آسہٕ بدل چشمہٕ، یَتھ زَن حدیث قدسی چھُ گواہ، یِم چھِنہٕ پَتہٕ تِم چشمہٕ روزان کینٛہہ۔ پروردگار چھِ وَنان، یِم یِہٕنٛز لسان چھِنہٕ، یِہٕنٛز زبان چھِنہٕ سۄ زبان آسان عام پَتہٕ کینٛہہ۔ تہٕ ییٚلہِ یِمو أمِس نظر ترٛٲو یِمو چشمو، تہٕ یہِ بَچہٕ گوٚو، أمِس دیُت اللہ تعالیٰ ہَن بیٚیہِ زندگی۔ تِکیٛازِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم زیارت شریف حضرت میر محمد سید کمال الدین بخاری رحمۃ اللہ علیہ کی زیارت شریف پہ ہے۔ جی، یہ آپ دیکھ سکتے ہو، اس وقت ہم ہیں زیارت شریف کے سامنے۔ سامنے آپ دیکھ سکتے ہو زیارت شریف، اور اسی کے ساتھ ہے یہاں پر یہ مسجد شریف بھی۔ آئیے اب اندر چلتے ہیں پہلے زیارت شریف پہ، پھر انشاءاللہ ہم کوشش کرتے ہیں جاننے کی اس زیارت شریف کے بارے میں۔ یا اللہ یا رحمان یا رحیم۔ جی۔ یہِ چھِ جامعہ ییٚمہِ کُے حظ؟ آ، سید کمال الدین بخاری۔ أمۍ چھِ لیکھان تہِ اَتھ سید کمال الدین مرکزی جامع۔ آج یہاں پر ختمات بھی ہے۔ السلام علیکم۔ السلام، تُہۍ چھِو حظ ٹھیٖک؟ الصلاة والسلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ ما وُچھان آسے خواب لاران ڈیوٹھُن۔ آ جناب، کوٚت حظ گژھکھ یا مصطفیٰ، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیٖرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹتا مانہِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول، روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل محمد۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ یَتھ جایہِ کیٛاہ چھِ وَنان؟ اعوذ باللہ السمیع العلیم من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ مولوی محمد رمضان ناو، بہٕ چھُس گوشبُگ روزان۔ تہٕ ییٚتہِ چھُ یہِ بقعہ عالیہ زیارت شریف میٖر محمد سید کمال الدین بخاری عطر اللہ مرقدہ۔ کینٛژو ؤریو پٮ۪ٹھٕ ووت مےٚ گُناہ گارس یہِ مِشن ییٚتہِ برٛونٛہہ کُن پکناوان، چوٗنٛکہِ یہِ اوس اَمہِ برٛونٛہہ تہِ ییٚتہِ چلان۔ اہن حظ، بِلکُل۔ تہٕ چوٗنٛکہِ بہٕ چھُس پانہٕ کاروان اسلامیُک اکھ خادم اکھ، تہٕ ییٚتہِ چھُ نٲیِد خیس منٛز کاروان اسلامیَس اکھ یوٗنِٹ چلان، تہٕ یِہِنٛدِ ذٔریعہٕ تہٕ کاروانِ اسلامی کہِ طفیلہٕ چھُ یہِ وٕنکیٚنَس یہِ مِشن برونٛٹھ کُن پکان۔ تہٕ چوٗنٛکہِ میٖر محمد سید کمال الدین بخاری عطر اللہ مرقدہ، یِم چھِ نیٚبرٕ پٮ۪ٹھ آمٕتۍ، ایران کہِ اَکہِ شہرٕ پٮ۪ٹھٕ، تہٕ یِمن ٲسۍ واریاہ طٲلب سۭتۍ۔ یِمن منٛز ترٛٮ۪ن ہُنٛد شُمار چھُ، گۄڈٕنِکۍ ترٛےٚ یِم چھِ آسان، تِمن منٛز چھُ أمِس آسان سرِ فہرست میٖر محمد سید کمال الدین بخاری عطر اللہ مرقدہ۔ تہٕ یِمن چھُ اکھ مُقام اکھ پنُن علمس منٛز تہِ تہٕ بٲطنس منٛز تہِ۔ چوٗنٛکہِ سرینگر جمال اڈِ پٮ۪ٹھ چھِ پتہٕ یِم یور کُن روانہٕ کٔرمٕتۍ پنٕنۍ مُرشِدن میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ۔ تہٕ ییٚلہِ تِمو یِہُنٛد کمال وُچھ، کمال کیٛاہ وُچھُکھ؟ یِم ژاے أکِس گرس منٛز، اَتہِ بوٗز یِمو ودنٕچ آواز، یِم ژاے اور۔ تہٕ اَمہِ پتہٕ دِژ أمۍ اَتہِ نظر، یِمن اوس بچہٕ گُزریومُت۔ تہٕ یِم وُچھِن زارو قطار ودان، نالہٕ دِوان۔ أمۍ دوٚپ یِمن، دوٚپنکھ، "دٔلیٖل کیٛاہ چھِ؟" دوٚپنکھ، یِمو کوٚرہَس عرض، دوٚپہَس، "یِتھ کٔنۍ حظ اوس اَسہِ یہِ بچہٕ تہٕ یِہوٚے گُزریو۔" تہٕ یِمو فرموو یِمن، "تُہۍ تُلِو أمِس یہِ وۄرُن تھوٚد۔" ییٚلہِ یِمو وۄرُن تھوٚد تُل تہٕ میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ کوٚر أمِس نظر، کیٛازِ یِم آسہٕ بدل چشمہٕ، یَتھ زَن حدیث قدسی چھُ گواہ، یِم چھِنہٕ پتہٕ تِم چشمہٕ روزان کینٛہہ۔ پروردگار چھُ وَنان، یِم یِہٕنٛز لسان چھِنہٕ، یِہٕنٛز زبان چھِنہٕ سۄ زبان آسان عام پتہٕ کینٛہہ۔ تہٕ ییٚلہِ یِمو أمِس نظر ترٛٲو یِمو چشمو، تہٕ یہِ بچہٕ گوٚو، أمِس دیُت اللہ تعالیٰ ہن بیٚیہِ، تِکیٛازِ یِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ۔ اللہ تعالیٰ ہن بخٕش أمِس بیٚیہِ زندگی۔ اور اَمہِ پتہٕ درٛاے یِم، ییٚلہِ أمۍ یہِ راز یِمن ووٚن، دوٚپہَس، "ژےٚ کیٛازِ گٔے ژیر؟" دوٚپنکھ، "یِتھ کٔنۍ اوس یَتھ گرس واقعہ گوٚمُت تہٕ بہٕ ژاس اوٗرۍ، مےٚ دِژ اَتہِ نظر تہٕ تٔمِس کوٚر اللہ تعالیٰ ہن یٲری، تٔمِس دِژٕن نٔو زندگی۔" ییٚلہِ پیٖرن کمال وُچھ أمِس پننِس طٲلبہٕ سُنٛد، أمۍ ووٚن أمِس، دوٚپنَس، "بہٕ بِچھاو یہِ مُصلیٰ یَتھ آبَس پٮ۪ٹھ، ییٚتٮ۪تھ یہِ مُصلیٰ رُکہِ، تٔتی کٔرۍزِ ژٕ قرار۔ تٔتی کٔرۍزِ قرار۔" چوٗنٛکہِ وننہٕ چھُ آمُت، جمال اڈِ پٮ۪ٹھ ہسا ییٚلہِ یہِ اَتھ مُصلیٰ پٮ۪ٹھ کھوٚت، سُہ بستہٕ ٲس آسان، یَتھ أسۍ جاے نماز چھِ وَنان۔ ییٚلہِ یہِ اَتھ پٮ۪ٹھ کھوٚت تہٕ یہِ روٗد پکان، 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 تہٕ ییٚتٮ۪تھ کوٚر أمۍ قرار۔ ییٚلہِ مُصلیٰ ییٚتٮ۪تھ رُکیو تہٕ یِمو کوٚر ییٚتی قرار۔ چوٗنٛکہِ أمِس چھُ آسان تورے اکھ حجام تہِ سۭتۍ، یَتھ أسۍ نٲیِد چھِ وَنان کٲشِرۍ پٲٹھۍ۔ سُہ چھُ آسان أمِس سۭتۍ، اَمہِ خٲطرٕ کہِ یہِ آسہِ أمِس، مطلب، اصلاح وصلاح بناوان، حجامت کران۔ تہٕ چوٗنٛکہِ نٲیِد خٲیَس منٛز چھِنہٕ بستی ٲسمٕژ اوٚتام، اور نہ چھُ یَتھ نٲیِد خٲیی ناو اوسمُت۔ تہٕ بلکہِ ییٚلہِ یِمو ییٚتہِ قرار کوٚر، پتہٕ چھُ یہِ نٲیِد اوسمُت أمِس حجامت بناوان، تہٕ أمِس دِژٕن ییٚتہِ اکھ ٹھِکانہ اکھ، یِمو کھٔنۍ أنٛدۍ أنٛدۍ کھَے۔ پتہٕ چھُ اَمے سببہٕ یَتھ پیوٚمُت ناو نٲیِد کھَے، نٲیِد سٕنٛز کھَے۔ اَتھ منٛز ہسا گوٚو کٔمِس تام سُنٛد چارٕ ووت تَمہِ وقتہٕ، تہٕ پتہٕ آو وننہٕ یَتھ نٲیِد کھَے۔ گوٚو أمۍ سٕنٛدے وساطت چھُ یَتھ نٲیِد کھَے تہِ ناو پیوٚمُت۔ تہٕ تَتہِ پٮ۪ٹھ چھُ یہِ مِشن جٲری تہٕ سٲری، چوٗنٛکہِ مےٚ گُناہ گارس پٮ۪ٹھ تہِ وٲژ یہِ وٲنۍ، بہٕ تہِ چھُس پنٕنۍ پٲٹھۍ کما حق کوٗشِش کران یہِ مِشن برونٛٹھ پکناونس، تِکیازِ میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ چھُ اَسہِ ییٚتہِ بٔڑ بٔڑ ڈٲلۍ دِژمٕژ، یَتھ أسۍ اورادِ فتحیہ چھِ وَنان۔ چوٗنٛکہِ وقتاً فوقتاً چھِ أسۍ، عام چھِ یَتھ برٛٮ۪سوارِ پٮ۪ٹھ أسۍ یہِ اورادِ فتحیہ تہِ، اَمیُک تہِ وِرُد کران، یا وۄرثس پٮ۪ٹھ چھِ آسان میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ ہُنٛد چھُ وۄرُس ییٚتہِ آسان 3 ربیع الثانی، جمادی الثانی، 3 جمادی الثانی چھُ آسان أمۍ سُنٛد وۄرُس تہِ ییٚتہِ، تہٕ تَتھ پٮ۪ٹھ چھِ ییٚتہِ آسان، مطلب، شب خوٲنی تہِ۔ تہٕ اَمہِ منٛز انگریزی ڈیٹ کیٛاہ چھِ اَمہِ دۄہ آسان؟ انگریزی ڈیٹ چھُ آسان غٲلباً، اہن حظ، یہِ کہِ یَتھ پٮ۪ٹھ چھُنہٕ لیکھِتھ، کیلنڈر چارٹس پٮ۪ٹھ چھُ لیکھِتھ۔ تہٕ چوٗنٛکہِ ییٚتہِ پٮ۪ٹھ وۄنۍ بہٕ یور آس، اَتہِ پٮ۪ٹھ گوٚو ییٚتِچ یہِ کمیٹی، ییٚتِچ یہِ باڈی یَتھ کھڑا، یِمو دوٚپ، یَتھ ہسا آسو أسۍ کینٛہہ نَیَر کَرو یَتھ۔ نَیَر کوٚر اَسہِ یہِ چیٖز کہِ گۄڈٕنِکے ؤری ییٚلہِ بہٕ آس تہٕ ییٚمہِ خٲطرٕ بَنٲو اَسہِ گِلاف اَکھ۔ چوٗنٛکہِ سُہ گِلاف بَنٲو اَسہِ میٛٲنۍ بَرادَرَن، تہٕ تٔمۍ دوٚپ، "بہٕ ہسا ترٛاوٕ یَتھ پنٛنہِ شوقہٕ یہِ گِلاف۔" مےٚ دوٚپ، "ہے نہ، بہٕ چھُس نہٕ اَتھ قٲبِل کینٛہہ، بہٕ ترٛاوٕ یہِ گِلاف۔ ؤلِو، أسۍ دِمو أمیٖرِ کاروانَس دعوت۔" چوٗنٛکہِ امیٖر کاروان چھِ اَسہِ تِم سۄ ہستی یُس زَن پوٗرٕ اِنٹرنیشنل لیولہِ پٮ۪ٹھ چھِ دعوتَن گژھان، مطلب مُبلِغ بٔنِتھ گژھان۔ تہٕ ییٚتہِ کشمیٖرسٕے منٛز یوت چھُنہٕ تِہُنٛد چرچہٕ کینٛہہ، بلکہِ چھُ پوٗرٕ اِنٹرنیشنل لیولہِ پٮ۪ٹھ۔ تہٕ دِژ دعوت مےٚ أمِس غلام رسول حامی صٲبَس، یِم زَن امیٖر کاروان چھِ اِنٹرنیشنل کاروان اسلامیَس، تہٕ تِمو ترٛوو یَتھ سُہ غلاف اور تَتہِ پٮ۪ٹھ روٗد یہِ، آسَن تَتہِ پٮ۪ٹھ گٔمٕتۍ قریٖباً 5-8 ؤری، تَتہِ پٮ۪ٹھ روٗد یہِ مِشن جٲری تہٕ سٲری۔ اَتھ وۄرثَس پٮ۪ٹھ چھِ أسۍ اَکھ غلاف اَکھ نٔوٕے نٔوٕے بَناوان فی ؤری تہٕ دعوت چھِ دِوان أمۍ سٕے امیٖر کاروانَس، تہٕ تِہِنٛدِ ذٔریعہٕ چھِ، تِہِنٛدِوٕے دستہِ، یہِ ہسا مُبارکو چھُ یِوان یَتھ سُہ غلاف ترٛاونہٕ، تِکیٛازِ اَمہِ خٲطرٕ گژھِ آسُن اِنسان صاف پاک تہِ، اَمہِ خٲطرٕ گژھِ آسُن تیوٗتاہ، مطلب، اِنسانَس رفتار تہِ، ظٲہری تہِ تہٕ بٲطنی تہِ۔ چوٗنٛکہِ میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ چھِ واریاہ کارنامہٕ کٔرمٕتۍ۔ بوٚڑ بار کارنامہٕ چھُ یہِ، یَتھ علاقَس میوٗل أمۍ سٕنٛدے سۭتۍ گاش۔ یہِ علاقہٕ اوس اَنہِ گٔٹِس منٛز، گاش میوٗلُس میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ ہٕنٛدِ ذٔریعہٕ۔ تہٕ چوٗنٛکہِ اَمہِ برٛونٛہہ اوس ییٚتہِ، ییٚمہِ 200-300 ؤرِیو پَتھ کُن ییٚلہِ وٕچھو، یہِ اوس ییٚتہِ یِوان بدل طریٖقہٕ، مطلب، مَناونہٕ یا، مطلب، بدل رنٛگت ٲس یِوان اَتھ۔ مگر چوٗنٛکہِ اَسہِ دوٚپ، یَتھ گوٚژھ کانٛہہ نَیَر یُن، نَیَر اوٚن اَسہِ اَمے ذٔریعہٕ کہِ اَکھ چھِ أسۍ یَتھ یہِ غلاف بدلاوان تہٕ بیٚیہِ چھِ أسۍ پَنٕنۍ پٲٹھۍ کما حقہٕ کوٗشِش کَران یَتھ نَیَر کَرنَس، یہِ زِیارت بَڑاونَس، یا، مطلب، یَتھ چھِ یہِ ڈیٖڈ گٔژھ، مطلب، یِنۍ جان پٲٹھۍ یَتھ بَناونہٕ، یِتھ کٔنۍ زِیارتَن چھِ۔ تہٕ الحمدللہ، یور چھِ یِوان دوٗرِ پٮ۪ٹھ لوٗکھ آز، مطلب، اُڑی پٮ۪ٹھ چھِ یِوان یا سرینگرٕ پٮ۪ٹھ چھِ یِوان۔ کَتہِ پٮ۪ٹھ چھِ سٲحِل یِوان حظ؟ سٲحِل چھِ یِوان حظ یور، مطلب، اُڑی ہٕنٛدۍ تہِ چھِ یِوان، گِنے چُنے، یِمَن پَتہ چھِ لَگان۔ کۄپوارِ پٮ۪ٹھ چھِ یِوان، یَتھ چھِ وَنان، یہِ ہسا، ڈانگَر پورہ سایڈ سوپور، تَتہِ پٮ۪ٹھ چھِ یِوان، یا شو پٮ۪ٹھ چھِ یِوان، یا ٹنٛگمرگہِ پٮ۪ٹھ چھِ یِوان، یا سرینگرٕ پٮ۪ٹھ چھِ یِوان، مُختٔلِف جایَن ہٕنٛدۍ، بانڈی پورہ پٮ۪ٹھ چھِ یِوان یَتھ زِیارتَس پٮ۪ٹھ لوٗکھ۔ چوٗنٛکہِ یِم زائرین یِوان چھِ، الحمدللہ، واریاہ وٕچھ مےٚ تِم تہِ، یِم زَن یہِ یور آے تہٕ تِمَن پَنٕنۍ مسلہٕ حل گاے۔ بِلکُل، بِلکُل۔ تہٕ بیٚیہِ حظ چھِ أسۍ، مطلب، اَمہِ خٲطرٕ یِہوٚے کوٗشِش کَران کہِ یَتھ گوٚژھ یہِ زِیارت، یَتھ گوٚژھ نوٚو زِیارت بَنٕنۍ۔ تہٕ چوٗنٛکہِ اَمہِ خٲطرٕ چھُ رٔلِتھ مِلِتھ آسان کوٗشِش کَرٕنۍ۔ تہٕ اَمہِ مٔزیٖد چھِ أسۍ وۄنۍ یِہوٚے کٲم ییٚتہِ جٲری تہٕ سٲری تھٲوِتھ۔ کوٗتاہ ٹایم چھُ یَتھ زِیارت شریٖفَس یَتَتھ گوٚمُت؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کہِ کوٗتاہ ٹایم چھُ گوٚمُت، تہٕ البتہٕ بہٕ وَنہٕ یہِ چیٖز کہِ یِم زَن سٲنۍ مٲلۍ بٕڈِبَب، تِمَن تہِ چھَنہٕ پَتہ یہِ اَمِچ کینٛہہ، اَمیُک ڈیٹ چھُنہٕ تِمَن تہِ پَتہ کینٛہہ۔ تہٕ تقریٖباً چھِ، مطلب، ییٚتہِ پٮ۪ٹھٕ میٖر محمد سید کمال، ییٚتہِ پٮ۪ٹھٕ حضرت امیر کبیر میٖر سید علی ہمدانی رحمتہ اللہ علیہ کشمیٖر چھِ آمٕتۍ، تہٕ تَتہِ پٮ۪ٹھ چھُ یَتھ تہِ یہِ سنگِ بُنیاد حظ لٔجمٕژ۔ تَتہِ پٮ۪ٹھ چھِ یَتھ تہِ یہِ سنگِ بُنیاد لٔجمٕژ۔ تَوَے چھِنہ، واریاہ عٲرِف چھِ تِم، یِم زَن یِہِنٛد یہِ منقبت خوٲنی چھِ کَران، چوٗنٛکہِ یَتھ منٛز تہِ چھُ أکِس جایہِ حضرت امیر کبیر میٖر سید ہمدانی رحمتہ اللہ علیہَس مُتعلق یِمو لیوٗکھمُت، دیٖنُک بانی یا علی ثانی، قطبِ ربانی یا علی ثانی، درود اذکار از پران دیندار، چٲنی مہربٲنی یا علی ثانی۔ چوٗنٛکہِ اگر زَن آز کمٕے تہِ چھِ پران، مگر یِہٕنٛزٕے چھِ مہربٲنی، یِمو اَسہِ یہِ نُسخہٕ دیُت، تِکیٛازِ ییٚتہِ چھُنہٕ اوسمُت فصل تہِ پَپان، ییٚتہِ چھِ وغیرہ وغیرہ چیٖز ٲسۍمٕتۍ، واریاہ چیٖز چھِ ٲسۍمٕتۍ، تہٕ یِمو دیُت اَسہِ یہِ نُسخہٕ، اَمہِ سۭتۍ میوٗل یَتھ راحت، یَتھ کشمیٖرَس، یَتھ سانہِ سرِ زٔمیٖن وادی کشمیٖرَس میوٗل اَمہِ سۭتۍ راحت، فصل تہِ پَپیٛاو، وغیرہ وغیرہ چیٖز تہِ گٔے، تہٕ ظُلم و تشدُد تہِ گوٚو دوٗر۔ برٛٮ۪سوار چھِ ییٚتہِ یِوان یہِ دۄہ مَناونہٕ، یور چھِ ییٚتہِ آسان ختمات چھِ آسان۔ بے شک، بے شک، بے شک۔ ہر برٛٮ۪سوار چھِ۔ اَمہِ دۄہ تہِ چھِ یِوان ییٚتہِ واریاہ لوٗکھ۔ بے شک، بے شک۔ اہن حظ، فی برٛٮ۪سوار چھِ أسۍ قریٖباً بعض وقت، کیٛازِ وَنٛدَس چھِ آسان دۄہ لۄکٕٹۍ حظ۔ وَنٛدَس چھِ أسۍ کَران 3 بَجہِ شروٗع، برابر شام تام مغرب نماز چھِ أتی پَران۔ تہٕ یا آز چھِ أسۍ کَران دِگرٕ پٮ۪ٹھٕ شروٗع ختمات المعظومات، ییٚتہِ چھِ أسۍ پَران دستگیٖر صٲبُن ختم شریٖف چھِ پَران، یہِ ہسا شہنشاہِ کشمیٖر حضرت محبوب العالم سُنٛد ختم شریٖف چھِ پَران، میٖر محمد سید کمال الدین بخاری رحمتہ اللہ علیہ یِہُنٛد ختم شریٖف چھِ پَران، چوٗنٛکہِ یِمَن چھُ بٲطنِیَس منٛز یِوان وَننہٕ مِشرِ مال تہِ۔ یعنی کہِ ییٚلہِ أسۍ حساب کرو، مِشرِ مال چھُ آسان اکھ بوٚڑ بار اکھ، وٕنکیٚنَس مطلب یَتھ حکوٗمتَس منٛز یہِ چھُ آسان ذِمہٕ دار اکھ، یہِ چھُ آسان مٲلِک اکھ، مِشرِ مال چھِ أمِس بٲطنِیَس منٛز وَنان۔ تہٕ لہذا کٔرِتھ یِم تہِ مسٲیِل یور سانٮ۪ن نظرن تل گُزریٛاے، تہٕ واریاہ کم چھِ تِم یِم زن مطلب اللہ تعالیٰ سٕے تام چھُ سورُے، اللہ تعالیٰ چھُ فٲصلہٕ دِوان، اللہ تعالیٰ چھُ شفا کرن وول تہِ، مگر کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ۔ تہٕ واریاہ زیادٕ چھِ تِم مسلہٕ یِم زن ییٚتہِ حل گٔژھِتھ چھِ نیران حظ۔ تہٕ لہذا کٔرِتھ چھِ أسۍ یہِ ختمات المعظوماتُک پروگرام برونٛہہ کُن جٲری تہٕ سٲری کٔرِتھ۔ آ، بِلکُل۔ ییٚمیُک انتظام کُس چھُ کران؟ یتھ کُس چھُ آسان خدمتس منٛز؟ یتھ چھِ حظ پنٕنۍ باڈی اکھ زیارتس، تہٕ یِمے چھِ اَمیُک انتظام کران حظ، یہِ ختمات المعظوماتٕچ۔ تہٕ چیئرمین چھُ اتھ، تِم چھِنہٕ ییٚتہِ کِہیٖنۍ، حاجی غلام دیٖن چھُ تِمن ناو، تِم چھِنہٕ ییٚتہِ وٕنکیٚنس حٲضِر کِہیٖنۍ، تِم چھِ اجمیٖر شریٖف۔ تہٕ بیٚیہِ چھِ یِم غلام رسوٗل چھِ آسان، عبدالاحد چھُ آسان، یِتھَے کٔنۍ چھِ کینٛہہ نفر حظ یِم آسان، شریٖف دیٖن صٲب چھُ، یِم چھِ واریاہ حظ نفر، تقریٖباً 10-15 نفر چھِ یِم، یِم زَن ییٚمِچ یہِ کمیٹی چھِ، یِمَے چھِ اَمیُک انتظام حظ کران، ختمات المعظوماتَن ہُنٛد یَتھ برٛٮ۪سوارِ پٮ۪ٹھ، تہٕ بیٚیہِ یَتھ یہِ مطلب نَیَر اَننہٕ خٲطرٕ نوٚو بڑاوان کران، یہِ چھِ یِہٕنٛزٕے ذِمہٕ دٲری حظ۔ یُن یور تَگہِ۔ اہن حظ۔ سُہ نیرِ نہٕ خٲلی کینٛہہ۔ مگر یُن گژھِ۔ صحیح کَتھ، صحیح کَتھ۔ ییٚمہِ دربار چھُنہٕ نیران خٲلی کٕہٕنۍ تہِ۔ کنسر لد بلان، بٮ۪مار بلان۔ صحیح کَتھ۔ پرٛٮ۪تھ کانٛہہ چھُ، کانٛہہ تہِ حاجت ٲسۍتن۔ ییٚتہِ چھُنہٕ نیران خٲلی کٕہٕنۍ تہِ۔ ییٚتہِ چھِ آسان لُکھ واریاہ برٛٮ۪سوارِ دۄہ۔ صحیح کَتھ۔ کٲفی لُکھ آسان فی برٛٮ۪سوار۔ چوٗنٛکہِ یِمن ہٕنٛدِس خدمتس منٛز چھِ مےٚ پانہٕ تہِ حظ کینٛہہ یِہِنٛدِ وسادتہٕ تہٕ پننِس مُرشِد سٕنٛدِ وسادتہٕ مطلب لیوٗکھمُت، تہٕ تھوڑا بہت پَرٕ بہٕ تَمہِ منٛز۔ تہٕ آ گوٚو ژٕ رحمتُک برمُژر، آ گوٚو ژٕ رحمتُک برمُژر، از لول والٮ۪ن کرنس، از لول والٮ۪ن کرنس، آسَے بہٕ لاران ڈیڈِتھ، آسَے بہٕ لاران ڈیڈِتھ، از لول والٮ۪ن کرنس، از لول والٮ۪ن کرنس۔ دربار چون دارالشفا، دربار چون دارالشفا، ییٚتہِ ما چھُ نیران خٲلۍ کانٛہہ، ییٚتہِ ما چھُ نیران خٲلۍ۔ کیٛاہ چھی کمالاتُک بج، کیٛاہ چھی کمالاتُک بج، از لول والٮ۪ن کرنس، از لول والٮ۪ن کرنس۔ دٲدۍ لد چھِ آمٕتۍ سٔمِتھ، دٲدۍ لد چھِ آمٕتۍ سٔمِتھ، چھی نوٗر خانس نٔمِتھ، چھی نوٗر خانس نٔمِتھ۔ محلام کرے تم چھُم مےٚ، ہے محلام کرے تم چھُم مےٚ، از لول والٮ۪ن کرنس، از لول والٮ۪ن کرنس۔ پُر نوٗر کیٛاہ چھُ یہِ روزٕچ، پُر نوٗر کیٛاہ چھُ یہِ روزٕچ، جلوہ گوٚژھُم وندٕ حیبُک، جلوہ گوٚژھُم وندٕ حیبُک۔ بے کس چھُ سُے بے مالس، بے کس چھُ سُے بے مالس، از لول والٮ۪ن کرنس، از لول والٮ۪ن کرنس۔ آ گوٚو ژٕ وۄتھ وٕچھ حظ حال میون، آ گوٚو ژٕ وۄتھ وٕچھ حظ حال۔ للہ یو نا عرض، للہ یو نا عرض۔ از خواب گاہ منٛز نیر نٮ۪بر، از خواب گاہ منٛز نیر نٮ۪بر، از لول والٮ۪ن کرنس، ہے از لول والٮ۪ن کرنس۔ کرنس۔ نالان چھُ بُلبُل در چم، ہے نالان چھُ بُلبُل در چم، لٔجمٕژ پھُلے یمبر زال، لٔجمٕژ پھُلے یمبر زال۔ حضرت بِہِتھ بر تختس، حضرت بِہِتھ بر تختس، از لولہٕ والٮ۪ن کرنس، از لولہٕ والٮ۪ن۔ باغا وجوٗدس کاروان، باغا وجوٗدس۔ یُس مےٚ گۄڈٕنیتھٕے کوٚر عرض کہِ کاروان اسلامی کہِ ذٔریعہٕ چھُس بہٕ ییٚتہِ یہِ مِشن برونٛٹھ کُن پکناوان۔ یتھ پٮ۪ٹھ اوٚتام تہِ کوٚر مےٚ عرض کہِ عرس پاکس پٮ۪ٹھ چھِ أمسٕے أمیٖر کاروانس أسۍ دعوت دِوان یور، یِم زن ییٚمِچ یہِ غلاف چھِ بدلاوان۔ باغا وجوٗدس کار، باغا وجوٗدس کار، حامی چھُ اَمِکُے باغ، حامی چھُ اَمِکُے باغ۔ دستگیٖرن کٔرمٕژ چھَس ناز، دستگیٖرن کٔرمٕژ چھَس ناز، از لولہٕ والٮ۪ن کرنس، از لولہٕ والٮ۪ن کرنس۔ خاکسار گوش بو غمب، خاکسار گوش بو غمب، پر من کبد شام و ساہ، پر من کبد شام و ساہ۔ برٛند کنہِ تل تراوے بس، برٛند کنہِ تل تراوے بس، از لولہٕ والٮ۪ن کرنس، از لولہٕ والٮ۪ن کرنس۔ آگوژ رحمتُک برمت، آگوژ رحمتُک برمت، از لولہٕ والٮ۪ن کرنس، از لولہٕ والٮ۪ن کرنس، از شوق والٮ۪ن کرنس۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله۔ چھُ محمد دین و ایمان یا رسول اللہ سلام، یا رسول اللہ۔ چھُ محمد دین و ایمان یا رسول اللہ سلام، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ، یا رسول اللہ۔ چانہِ باعث خالقن کٔر پٲدٕ سورُے کائنات، پٲدٕ سورُے۔ چانہِ باعث خالقن کٔر پٲدٕ سورُے کائنات، پٲدٕ سورُے۔ جن و انسان، حور غلمان، یا رسول اللہ، یا رسول اللہ۔ جن و انسان، حور غلمان، یا رسول اللہ، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ، یا رسول اللہ۔ آدمس کوٚر ناو چانے خالقن توبے قبول، خالقن توبے کوٚب۔ آدمس کوٚر ناو چانے خالقن توبے کوٚب۔ خالقن توبے کوٚب۔ تتی ابلیس گو پشیمان۔ یا رسول اللہ سلام، یا رسول اللہ سلام۔ تتی ابلیس گو پشیمان۔ یا رسول اللہ سلام، یا رسول اللہ۔ تس خلیلس نارِ نمرود جنتُکُے گُلزار بنیو، جنتُکُے گُلزار بنیو۔ تس خلیلس نارِ نمرود جنتُکُے گُلزار بنیو۔ باعث چانے نورِ نوران، یا رسول اللہ۔ باعث چانے نورِ نوران، یا رسول اللہ سلام۔ ژے فدا چھی میون یہِ زُو جان، یا رسول اللہ۔ باعث چانے نورِ نوران، یا رسول اللہ۔ ژے فدا چھی میون یہِ زُو جان، یا رسول اللہ۔ چون یہِ چون یہِ نالن عرشنٕے روٚٹ تاج بر سلولس، تاج بر سلولس۔ کیٛاہ کوٚرُتھ عرشس احسان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ کیٛاہ کوٚرُتھ عرشس احسان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ حوروٕے مل نور رویس خاکِ پایے نازنین، خاکِ پایے نازنین۔ حوروٕے مل نور رویس خاکِ پایے نازنین، خاکِ پایے نازنین۔ ژھال ماران درٛایہِ پوشان، یا رسول اللہ سلام، یا رسول اللہ۔ ژھال ماران درٛایہِ پوشان، یا رسول اللہ سلام، یا رسول اللہ۔ ژے فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ۔ ژے فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ۔ چٲنۍ رحمت اسہِ چھِ معلوم، چھُکھ ژٕ سونُے پُشتہٕ بان، چھُکھ ژٕ سونُے پُشتہٕ بان۔ چٲنۍ رحمت اسہِ چھِ معلوم، چھُکھ ژٕ سونُے پُشتہٕ بان، چھُکھ ژٕ سونُے پُشتہٕ بان۔ بے کسن یاور مہربان، یا رسول اللہ سلام، یا رسول اللہ۔ بے کسن یاور مہربان، یا رسول اللہ سلام۔ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خۄدایَن کوٚر قبوٗل، سُے خۄدایَن کوٚر قبوٗل۔ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خۄدایَن کوٚر قبوٗل، سُے خۄدایَن کوٚر قبوٗل۔ تس چھِ لرزان جِن و اِنسان، یا رسول اللہ سلام، یا رسول اللہ۔ تس چھِ لرزان جِن و اِنسان، یا رسول اللہ سلام، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ۔ سر نمرِتھ یُس اکھ آو، سُے سر نمرِتھ یُس اکھ آو، سُے چھُ تابان نازنیٖن، سُے ہا تابان نازنیٖن۔ اکھ نظر کر منتظر چھی ڈیڈِ تل حامی غلام، ڈیڈِ تل حامی غلام۔ اکھ نظر کر منتظر چھی ڈیڈِ تل حامی غلام، ڈیڈِ تل حامی غلام۔ تٔمۍ چھُ روٚٹمُت چون دامان، یا رسول اللہ سلام، یا رسول اللہ۔ تٔمۍ چھُ روٚٹمُت چون دامان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ۔ ژےٚ فدا چھی میون یہِ زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. اللهم صل على سيدنا محمد في الأولين، وصل على سيدنا محمد في الآخرين، وصل على سيدنا محمد في الملأ، وصل على سيدنا محمد في كل وقت وحين، وصل على جميع الأنبياء والمرسلين، وعلى الملائكة المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصل إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم يا هادي المضلين اهدنا. اللهم يا غياث المستغيثين أغثنا. اللهم اغفر ذنوبنا. اللهم استر عيوبنا. اللهم اشرح صدورنا. اللهم احفظ قلوبنا. اللهم نور قلوبنا. اللهم نور قبورنا. اللهم يسر أمورنا. اللهم أنزل مرادنا، مراد ديننا ودنيانا وآخرتنا. اللهم تمم مقاصدنا. اللهم نجنا مما نخاف يا خفي الألطاف. یا العالمین، اسہِ منٛز یس یہِ حاجت تس روا، حاضرو منٛز یس یہِ حاجت تس روا، سٲیلو منٛز یس یہِ حاجت تس روا۔ یا اللہ پاک پروردگار، سٲنۍ یہِ حٲضری تھاو قبوٗل، سون یہِ یُن تھاو قبوٗل۔ یا اللہ پاک پروردگار، یِم محترم چھِ دوٗرِ پٮ۪ٹھ آمٕتۍ، یا اللہ پاک پروردگار، یِمن تہِ کر ییٚمے دربار دستگیری۔ یا اللہ پاک پروردگار، یِمن تہِ کر ییٚمے دربار دستگیری۔ یا اللہ پاک پروردگار، یتھ جماعتس کر دستگیری۔ یِمو سوال دعا کوٚرمُت، تِمن کر دستگیری۔ بے اولادن سوز نیک اولاد، بے روزگارن کر رُت روزگار عطا، بے کارن کر رُت کار عطا۔ منگان چھِ فتنہ آخر زمان دِ نجات، فتنہ دجال دِ نجات، فتنہ شیطان دِ نجات، فتنہ سحرگران دِ نجات، فتنہ جادوگران دِ نجات۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو رحم کرمُک بہار۔ چھل تہٕ ول پننہِ رحمتہٕ سۭتۍ، چھل تہٕ ول پننہِ رحمتہٕ سۭتۍ، چھل تہٕ ول پننہِ رحمتہٕ سۭتۍ۔ یا اللہ پاک پروردگار، طٲلب علم کرُکھ کامیاب۔ یا اللہ پاک پروردگار، اسہِ کر پننٮ۪ن مِشنن منٛز کامیاب۔ یا اللہ پاک پروردگار، اسلامس دِ فروغ، اسلامس کر فروغ عطا، اسلامُک جنڈٕ کر بلند بالا، حیاتُک جنڈٕ کر بلند بالا۔ یا اللہ پاک پروردگار، میر محمد سید کمال الدین بخاری عطر اللہ مرقدہ، یِہِنٛدۍ درجہٕ کر بلند، یِہِنٛدے پاس کر سانٮ۪ن گُناہن مغفرت، سانٮ۪ن ارواحن مغفرت۔ یا اللہ پاک پروردگار، سانٮ۪ن عٲبن ستر۔ یا اللہ پاک پروردگار، یہِ کینٛژھا پوٚر یہِ کر قبوٗل، یہِ کینٛژھا موٚنگ یہِ کر قبوٗل۔ وسیلہ رسول مقبول صلی اللہ علیہ وسلم۔